واجِنۍ کینٛہہ، ییٚمہِ کِنۍ اَسہِ چھُ وٕنکیٚنَس آمُت یہِ مُصیٖبت پیش، یَتھ کوروٗن وَنان چھِ۔ کیٛاہ چھِ وَنان؟ کوروٗن حظ۔ تہٕ لہذا چھَنہٕ مےٚ زیادٕ تقریٖر کرنٕچ ضروٗرت کینٛہہ، البتہٕ یہِ اوس خلیفہ محبوب العالم۔ کیٛاہ اوس؟ خلیفہ محبوب العالم۔ خلیفہ محبوب العالم۔ لاسٹَس پٮ۪ٹھ کٔر أمۍ کٲم، أمۍ کوٚر نقل حضرت، یہِ گوٚو دفن بنہٕ پور، بنہٕ گام، بنہٕ گام، یَتھ کیٛاہ چھِ وَنان؟ پور۔ پور۔ پور پٮ۪ٹھ۔ پور پٮ۪ٹھ حظ نزدیٖک چھُ گام اکھ، لۄکُٹ مۄکُٹ گام اکھ، یَتھ بۄنہٕ گام وَنان چھُ۔ اَتہِ آو یہِ دفن کرنہٕ کہِ أمِس پتہٕ پیوٚو شک أمِس پٮ۪ٹھ، کُس تام پوٚژھ اوس اَتہِ آمُت، ییٚمہِ کِنۍ یہِ پتہٕ راتلے آو اَتہِ نٮ۪بر کڑنہٕ۔ بیٚیہِ تَتہِ گوٚو أمِس کِس اونٛگجہِ مُبارک اکھ شہیٖد، یَتھ وٕنکیٚنَس چھُ مقبر بنٲیِتھ بۄنہٕ گامَس منٛز۔ یہِ کٲجَس پٮ۪ٹھ چھِ مناوان سُہ دۄہ تِم آزٕ یَتھ دۄہَس پٮ۪ٹھ۔ تہٕ پتہٕ آو یہِ یوٗنُس، یَتھ یوٗنُس وایفور وَنان چھِ، یوٗنُس چھِ یَتھ منٛز الگ اکھ محلہٕ اکھ۔ تَتہِ آو یہِ دفن کرنہٕ۔ تَتہِ اوس یِمن تِمن آمُت کُس تامُتھ پوٚژھ اَمہِ سایڈُک، ییٚمیُک نِشاندِہی کٔر، یَتھ کرٛمۍ بیول وَونہٕ چھُ آمُت تَمہِ وقتہٕ۔ سُہ چھُ صُبحَس تِمن ترٛےٚ پوٚتُر اوسُن گوٚمُت۔ کیٛاہ چھُ اوسمُت گوٚمُت؟ ترٛےٚ پوٚتُر۔ ترٛےٚ پوٚتُر اوسمُت گوٚمُت تَتھ تامَتھ۔ پیوٚو کَس تامَتھ شک، ییٚمہِ کِنۍ ذٔریعہٕ پَتہٕ یہِ بیٚیہِ آو، پَتہٕ گوٚو یِمَن پانہٕ ؤنۍ گوٚو یِمَن، یِمو کوٚر اتفاق، پَتہٕ لَڑٲے منٛز کوٚر یِمو اتفاق، کُس تام زیُٹھ اوس، بُزرگ اوس، تٔمۍ دیُت یِمَن مَشوَرٕ، یہِ ہسا تھاوون أسۍ سینٹرَس منٛز۔ کیٛاہ تھاوون؟ سینٹرَس منٛز۔ پَتہٕ آو ییٚتٮ۪تھ یہِ سُپردے خاک کرنہٕ، یا پَتہٕ سُپردے خاک۔ کیٛاہ مطلب، یِم جایہِ ہٮ۪کو، اور ہٮ۪کوا گٔژھِتھ؟ کیٛازِ ہٮ۪کو نہٕ گٔژھِتھ؟ یِمن جاین کیٛازِ ہٮ۪کو نہٕ گٔژھِتھ؟ فاذکرونی اذکرکم واشکروا لی ولا تکفرون۔ رب العالمین قرآن پاکس منٛز وَنان، تُہۍ یِیِو مےٚ کُن اکھ قدم، بہٕ یِمو 10 قدم۔ یِم چھِ گٔمٕتۍ سٲری قدم۔ یُس أمِس رب الجلیلس کُن سٲری قدم گوٚو، تس کٔرۍ تٔمۍ خزانن ہٕنٛدۍ خزانہٕ عطا۔ اَمہِ پتہٕ ہیٚکیٛاہ کٲنٛسہِ نفع واتنٲوِتھ؟ یتھ رب العالمین دِیہِ، تس کُس نِیہِ؟ وتعز من تشاء وتذل من تشاء۔ تس ہیٚکہِ نہٕ نِتھ۔ تہٕ پتہٕ ہٮ۪کوا یِمن نِش یِیا کانٛہہ فٲیدٕ؟ کیٛازِ یی نہٕ فٲیدٕ؟ ہو کِتاب پرن والیا، ولا بہٕ دِمے ژےٚ مشورٕ اکھ، ولا بہٕ دِمے ہٮ۪س اکھ ژےٚ۔ ژٕ وٕچھ یِمن بُزرگانہِ دیٖنن نِش چھُ یہِ شیر یِوان برٛٮ۪سوارِ دۄہ۔ ژٕ کتھ کٲنٛسہِ کِتابہِ سۭتۍ لوٚگُکھ؟ تُلا وٕچھ، حیوانس أکِس ہا چھِ ہٮ۪س، یُس یِمن بُزرگانہِ دیٖنن نِش یِوان چھُ شیر۔ بہٕ چھُس چیلنج کران یِمن۔ نتہٕ یِیِن مےٚ سۭتۍ، بہٕ دِمکھ ہٲیِتھ، یِوان چھا برٛٮ۪سوار شیر کینٛژھن جاین، یِمن أسۍ گرم زیارت وَنان چھُ۔ اَتہِ کیٛاہ کَرِ کِتاب؟ یا دستہِ مُبارک چھُ لٲگِتھ آمہِ شریٖف پورٕ، تیٚلہِ ژٕ ہاو ہٲیِن وٕنکیٚنَس طاقت۔ لہذا چھُ پتہٕ آمُت یہِ حضرت، یہِ حاجی بہرام صٲب ییٚتہِ دفن کرنہٕ۔ أمۍ سٕنٛدِس دربارس منٛز چھِ أسۍ آمٕتۍ آز۔ أسۍ چھِ مناوان یوٗنُس وایپورِ أمۍ سُنٛد یہِ وۄرثہٕ خوشی سان، تہٕ اَسہِ روزِن یہِ رٲضۍ۔ آمیٖن۔ یُس یِم یَتھ مقصدس منٛز آمُت چھُ، اللہ تعالیٰ اِہِنٛدِ وسالت سۭتۍ گژھن سُہ حضرت مالا مال ییٚتہِ۔ تہٕ باقٕے وسلام۔ یِہوٚے چھُ حاجی بہرام صٲب۔ أسۍ چھِ سجاد صٲب پتہٕ کَتہِ؟ السلام علیکم سجاد صٲب۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ سجاد صٲب، تُہۍ ؤنۍ تو ؤلی ہٕنٛدِس بارس منٛز ترٛٲیِو تُہۍ روشنی تھوڑا بہت تُہۍ اَتھ۔ یِم ؤلی کیٛاہ چھِ آسان؟ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم۔ قرآن شریفس منٛز چھُ اللہ تعالیٰ فرماوان، إنا أولياء الله لا خوف عليهم ولا هم يحزنون۔ مولانا رومی، جلال الدین رومی رحمۃ اللہ علیہ چھِ بڑیو بزرگو منٛز شمار یِوان کرنہٕ۔ تہٕ تِمو چھُ پننہِ مثنوی منٛز فرمومُت، علم حق در علم صوفی گم شود، علم حق در علم صوفی گم شود، این سخن کی یاور مردم شود، این سخن کی یاور مردم شود۔ گفتهٔ او گفتهٔ الله بود، گرچه از حلقوم عبدالله بود۔ معنی تہِ وَنہٕ بہٕ۔ علم حق در علم صوفی گم شود۔ حق گوٚو خۄدا۔ حق کُس چھُ؟ خۄدا۔ خۄدا۔ تَس وَرٲے ما چھُ بیٚیہِ کانٛہہ؟ دِنہٕ وول ذات چھُ سُے۔ مگر تٔمۍ سُنٛد یُس علم چھُ، تٔمۍ سٕنٛز یُس زان چھِ، سُہ چھُ اللہ تعالیٰ ہن آسان پنٕنۍ زان أمِس صوٗفیَس اندر شرٛپرٲومٕژ۔ یعنی دوٚیمَن لفظن منٛز ونو کہِ یُس یہِ صوٗفی چھُ آسان، خۄداے سُنٛد نیک چھُ آسان، خۄداے سُنٛد ؤلی چھُ آسان، أمِس اندر چھُ خۄداے سٕنٛز ذاتُک علم، یُس خۄداے سُنٛد علم چھُ، أمِس اندر چھُ آسان سُہ شرٛپیومُت۔ شرٛپیومُت۔ پتہٕ ونان سُہ، این سخن کی یاور مردم شود۔ ہتا بوزن والیا، عام انسانس نہ تری نہٕ یہِ کتھا فکرِ کِہیٖنۍ۔ مگر بوز کیٛاہ؟ گفتۂ او گفتۂ اللہ بود۔ یہِ کینٛژھا یہِ خۄداے سُنٛد بُزرگ، یہِ خۄداے سُنٛد ؤلی یہِ وَنان چھی، یہِ نہ چھی نہٕ پانہٕ وَنان، تیٚلہِ یا چھِ خۄدا وَنناوان أمِس، یا چھِ خۄداے سُنٛد حُکُم آسان أمِس وَننہٕ خٲطرٕ۔ گرچہ از حلقوم عبداللہ بود، اگر یہِ اِنسان سٕنٛزِ، یُس خۄداے سُنٛد ؤلی چھُ، سُہ چھُ اِنسان، تٔمۍ سٕنٛدِ ہَٹہِ منٛز ییٚلہِ یہِ آواز نیرِ، ہُہ وَنان، دَپان، یہِ ہسا چھُ أمۍ سٕنٛدِ ہَٹہِ منٛز، أمۍ سٕنٛدِ ٲسہٕ منٛز، أمۍ سٕنٛدِ زیٚوِ سۭتۍ وَنان یہِ کَتھ، مگر یہِ نہ چھِنہٕ أمۍ سٕنٛز کَتھ کِہیٖنۍ۔ یہِ ہسا چھِ خۄداے سٕنٛز کَتھ۔ برونٛہہ کُن وَنان سُہ، دَپان، گرچہ خواہی ہمنشینی با خدا۔ مولانا رومی صٲب فرماوان، جلال الدین رومی صٲب فرماوان، گرچہ خواہی ہمنشینی با خدا، برو و بنشین در حضور اولیا۔ گرچہ خواہی ہمنشینی با خدا۔ اگر ہبا ژٕ یژھان چھُکھ، شوقہٕ وٲلِس وَنان، لولہٕ وٲلِس وَنان، دَپان چھُس، ہے لولہٕ والیا، اگر ژٕ یژھان چھُکھ کہِ بہٕ وٕچھٕ ہن، بہٕ ہسا کرٕ ہا خۄدا صٲبَس سۭتۍ مُلاقات، مگر یِتھ پٲٹھۍ نہ یِیہِ نہٕ یہِ لبنہٕ، یِتھ پٲٹھۍ نہ لبہن نہٕ خۄدا صٲب، تیٚلہِ کیٛاہ کرکھ؟ برو، گژھ، و بنشین، بیٚہہ، در حضور اولیا، کٲنٛسہِ ولی اولا سٕنٛدٮ۪ن کھۄرن تل۔ سُے ہبا واتنٲیی سُہ واتنٲیی ژےٚ مُقامس، سُہ واتنٲیی ژےٚ منزلس۔ بیٚکِس جایہِ فرماوان، علم باطن ہمچو مسکہ، علم باطن ہمچو مسکہ۔ علم ظاہر ہمچو شیر، علم ظاہر ہمچو شیر۔ کی بود بے شیر و مسکہ، کی بود بے پیر و پیر۔ علم ظاہر، علم باطن ہمچو مسکہ، یُس ہبا باطن، یہِ چھُ طریٖقت، ظٲہِر گوٚو شریعت۔ علم باطن ہمچو مسکہ، یُس ہسا علم باطن چھُ، یہِ ہسا چھُ، أسۍ نِمو مثال، یہِ چھُ گٮ۪و۔ علم ظاہر ہمچو شیر، علم ظٲہِر یُس چھُ، یہِ چھُ دۄد، یہِ چھُ دۄدَس، أسۍ نِوان چھِ یہِ مثال، یہِ چھُ وَنان مولانا روٗمی صٲب۔ آ، یہِ ہسا چھُ دۄد۔ یعنی علم ظٲہِر یُس شریعت چھِ، یہِ چھُ دۄد۔ علم باطن یُس چھُ، طریٖقت یُس چھُ، یہِ ہسا چھُ گٮ۪و۔ گٮ۪و۔ کی بود بے شیر و مسکہ، کی بود بے پیر و پیر۔ یِتھ پٲٹھۍ نہٕ دۄدٕ ورٲے گٮ۪و بنہِ کینٛہہ، یِتھ پٲٹھۍ بنہِ نہٕ بُزرگ اِنسان پانے کینٛہہ، یوٚتام نہٕ کٲنٛسہِ پیٖر سٕنٛدِس دامنس تھپھ کرِ۔ تھپھ کرِ۔ ییٚلہِ پیٖر سٕنٛدِس دامنس تھپھ کرِ، تیٚلی واتہِ سُہ مُقامس۔ مُقامس پٮ۪ٹھ۔ آ، أسۍ چھِ حنفی مُسلمان تہٕ ابو حنیفہ رضی اللہ تعالیٰ عنہ سٕنٛدِ وقتہٕ اوس جناب اکھ تھدِ پایُک عٲلِم۔ یہِ اوس پننٮ۪ن طٲلبہِ علمن سۭتۍ پکان وتہِ، اَسہِ چھُ پوٚرمُت یہِ۔ وتہِ پکان اوس، أکِس مٔنٛزلس اوسُکھ واتُن تہٕ اتہِ وُچھ یِمو وتہِ ڈٔلتھٕے اکھ ولی اللہ بِہِتھ أکِس کُلِس تل۔ یِمو تُلۍ تیز قدم، یِم گٔے تیز قدمو یہِ وتھ ژٔٹِتھ تہٕ وٲتۍ أمِس ولی اللہ سٕنٛدِس، اَتھ کُلِس تل، اَتھ جایہِ ییٚتہِ یہِ بِہِتھ اوس۔ اَتہِ کوٚر یِمو راز نیاز چہِ کَتھ کینٛژھا کوٚرُکھ، ہُہ تہِ اوس عٲلِم تھدِ پایُک، ہُہ اوس خۄداے سُنٛد ؤلی، کیٛاہ کوٚرُکھ کیٛاہ نہٕ کوٚرُکھ، تَمیُک چھُنہٕ ذِکِر۔ پَتہٕ ییٚلہِ یہِ واپَس آو، پَتہٕ رَلیو بیٚیہِ اَتھ جمٲژ سۭتۍ۔ پَتہٕ ییٚلہِ یِم کُنہِ مُقامَس وٲتۍ، اَتہِ تُل أمۍ سٕنٛدیو یِمو طٲلبہِ علمو أمِس اعتراض۔ ہے، دوٚپہَس، ژٕ چھُکھ یوٗتاہ تھدِ پایُک عٲلِم، ژےٚ نِش ہے دُنیا تہٕ جہاں چھُ علم پَرنہِ یِوان، علم ہیٚچھنہِ یِوان۔ ژٕ کیٛاہ گوٚکھ أمِس بَجہِ زُو اِنسانَس، بیٚیہِ گوٚکھ تیز تیز قدمو، بیٚیہِ گوٚکھ، یہِ حظ یہِ تیز تیز، یعنی دوران دوران گوٚکھ۔ أمۍ کوٚر تبسم، أمۍ عٲلمَن کوٚر تبسم۔ یِمو دوٚپُس، ہے، کیٛاہ دٔلیٖل؟ دوٚپُکھ، بوٗزِو کَتھ، اَسہِ چھُ خۄدا زونمُت، اَسہِ چھُ خۄدا مونمُت، مگر یِمو ہبا چھُ خۄدا أچھو وُچھمُت، تَوَے گوس بہٕ اوٚت۔ یعنی یِم خۄداے سٕنٛدۍ ؤلی چھِ، یِمَن ہُنٛد درجہٕ چھُ واریاہ تھوٚد آسان عام اِنسانو نِش۔ یِم چھِ حیات آسان، یِم چھِنہٕ ییٚمہِ دُنیا پٮ۪ٹھ گژھان کِہیٖنۍ۔ نقل کٔرِتھ تہِ چھِ یِم حیاتٕے آسان اور أہنٛدے سۭتۍ چھُ یہِ دُنیا پَکان، یِم چھِ بٲطنی حِسابَس منٛز یَتھ دُنیاہَس پَکناوان۔ یہِ چھُ سون یقیٖن، یہِ چھُ سون یقیٖن اور یِہوٚے چھُ سون اعتقاد تہِ تہٕ اعتماد تہِ۔ اعتماد تہِ۔ آ، اعتماد تہِ۔ تہٕ اَسہِ یژھِن اللہ تعالیٰ سُے وَتھ اختیار کَرٕنۍ، یَتھ وَتہِ پٮ۪ٹھ یِم پٔکۍمٕتۍ چھِ، یُس یِمَن ؤلی وَلہَن ہُنٛد کٔشیٖرِ چھِ پِروٲر وَنان، یُس تِہُنٛد اَسہِ درس چھُ، یُس تِہٕنٛز اَسہِ تعلیٖم چھُ، یُس تِمو اَسہِ وَتھ ہٲومٕژ چھِ، اَسہِ مُسلمانَن، خاص کر کٔشیٖرِ ہٕنٛدٮ۪ن مُسلمانَن پَزِ اَسہِ تہٕ سُے وَتھ رَٹٕنۍ، سُے وَتھ اختیار کَرٕنۍ، تٔتھۍ وَتہِ پٮ۪ٹھ پَکٕنۍ۔ اور ییٚلہِ أسۍ تَتھ وَتہِ پٮ۪ٹھ پَکو، اَسہِ چھِ کامیٲبی، اَسہِ چھِ کامرٲنی۔ اگر اَسہِ سُہ وَتھ ترٛٲو، تیٚلہِ چھَنہٕ اَسہِ کامیٲبی تہٕ کامرٲنی کینٛہہ، تیٚلہِ چھُ تی یہِ أسۍ وٕنکٮ۪ن وٕچھان چھِ۔ اَسہِ پَزِ سُے وَتھ رَٹٕنۍ، سُے وَتھ چھِ اَصٕل، سُے وَتھ چھِ واتنایہِ اَسہِ اَنٛدَس، سُے وَتھ واتنایہِ اَسہِ مُقامَس اور سُے وَتھ واتنایہِ اَسہِ خۄدا صٲبَس سۭتۍ۔ والسلام۔ والسلام، شُکریہ جناب۔